बुलेटिन शुरुआत करो वारिया बड़ खबर सत जम्मू कश्मीरन हुकूमतन अहम कदम तुलमुतन हुकूमतन POJK किन बाशिंदन डोमिसाइल सर्टिफिकेट जारी करमत खास कथ कि यम डोमिसाइल सर्टिफिकेट 3 दिन तिमन जायन पे करना आमत यम POJS मज पुश्तनी असमत हुकूमतन अत कदमस पे POJK रिफ्यूजियन वन कि यह कदम साबित करान पाकिस्तान मन यम जायन पे गैर कानूनी कब्ज आमुत करना। अत खबर पे सन नुमाइंद मनोज कॉल जुड़ेमत मनोज यह वनतो कि जिथ कन अमे ब्रोह अमित शाहन दितमुत यह बयान कि अगर अस पन जान ते पेन दिन मगर अस त्रो न पन जाय सह कुन त जाय ये सन जाय मौजूद तुहद क्या अत वनस मुतालिक। हाँ इनशा वो डोमिसाइल सर्टिफिकेट POJK रिफ्यूजी डोमिसाइल सर्टिफिकेट अत रिफ्यूजी तम जम्मू कश्मीर नबर रोजान अगर जम्मू कश्मीर कत करो तो जम्मस मज ज्यादा रिफ्यूजी रोजान लगभग तिज ऑर्गनाइजेशन वन कि लगभग 10 लाख रिफ्यूजी तम जम्मू कश्मीर मज रोजान तो अमे अलाव लगभग 5.5 लाख तम रिफ्यूजी जम्मू कश्मीर नबर बाकी रियासतन मज रोजान डोमिसाइल सर्टिफिकेट इशू कर जम्मू कश्मीर मज रोजान तिमन आय डोमिसाइल सर्टिफिकेट गोड़े इशू कर अमापोज बाकिन जायन रोजान मुल्क दोयमन रियासतन मज रोजान तिमन डोमिसाइल सर्टिफिकेट इशू कर वन दिख तिम डोमिसाइल सर्टिफिकेट तथ मज खास कथ यह कि तथ मज परमानेंट एड्रेस आमुत हावन ये तम POJK मज रोजान चाहे तम मीरपुरस मज रोजान गिलगित बल्तिस्तान मज रोजान या मुजफ्फराबाद मज रोजान यन जायन तम रोजान तम परमानेंट एड्रेस तम तथ मेंशन कर यम रिफ्यूजी सठा खुश तिमन बासान कि यह कदम अम सरकार किस दावस तो तथ वादस बे थुर लगान कि ये सरकार वोनमुत POJK सह जम्मू कश्मीर हिस्सा तो पाकिस्तान तथ पे नाजायज कब्ज कोर्मुत आज कर POJK रिफ्यूजीज ऑर्गनाइजेशन तिमन अहदारन तुद वन यह कि कदम हालांकि आज तान तम मुख्तलिफ सरकार आये पार्लियामेंटस मज रेजोल्यूशन कि POJK इलाक सह जम्मू कश्मीर हिस्सा सह हिंदुस्तान हिस्सा मगर तम कह कदम तुलन कि सिर्फ कथ कर बाकी तुथ कदमा कह तुलन तम बासे कि सरकार अत मुतलिक संजीद तो आज ये डोमिसाइल सर्टिफिकेट इशू आय कर तथ मज आव तिहुद परमानेंट एड्रेस POJK चन जायन हुंदी थावन तम तिमन बासान कि सरकार सठा संजीद तो तिमन वमेद कि सरकार वन वजीर दाखिला अमित शाहन तमोन कि POJK अन वापस सन प्रायोरिटी तो यम रिफ्यूजीज रोजान POJK चाहे तम जम्मू कश्मीर में रोजान जम्मस में रोजान या बाकिन मुल्क बाकिन रियासतन में रोजान तिमन यह आश पड़ेमत तिमन बासान कि सरकार तुल तम कदम युथ तम बे पन्निस वतनस मज रूजित हेकन तो POJK पे पाकिस्तान गैर कानूनी कब्ज सह खत्म इंशा। तमाम जानकारी खतर ब्रोह पको नेशनल कॉन्फ्रेंस लीडर उमर अब्दुल्ला हन कर BJP लीडर दरख्शा अंद्राबी पे सख्त तनकीद तमो वोन कि दरख्शा अंद्राबी कशीर मज बेताज बादशाह बनेमन ये जन तमिस सुंद खबर जबकि तिमन गशीर मज नामो निशान तहन उमर अब्दुल्ला वनान कि अगर BJP आसहा मजबूत कशीर मज तेल आसन इंतखाबात गमतन यपर वन डॉक्टर दरख्शा अंद्राबी कि हुकूमत इलेक्शन करने खतर पूरे पे तैयार ताहम इलेक्शन हिंद खतर इलेक्शन कमीशन ऑफ इंडिया हस करने इलेक्शन ऐलान। क्यों वेट करूं? अरे क्यों वेट करूं? मैडम जी तो खुश होंगे, वो तो चाहती नहीं है इलेक्शन हो क्योंकि उनकी पार्टी का सफाया होगा, उनका एड्रेस नहीं मिलेगा यहां पे। मैं उसको बड़ी अच्छी तरह से जानता हूं, बहुत अच्छी तरह से। अब मैं कुछ कह नहीं रहा हूं, वो दूसरी बात है, लेडी है, इज्जत करते हैं हम, लेकिन उनको बकवास नहीं करना चाहिए। हकीकत ये है कि अगर वो अपनी जगह मजबूत होते आज तक जम्मू कश्मीर में इलेक्शन हुआ होता।
ये बीजेपी वाले क्यों इलेक्शन से दूर दौड़ रहे हैं? वो इसलिए क्योंकि उनको मालूम है कि जम्मू में भी कश्मीर में भी वो हार का सामना करेंगे। अगर उनको हिम्मत है तो पार्लियामेंट इलेक्शन तो उन्होंने कराने ही कराने हैं, पार्लियामेंट के साथ असेंबली कराएं, हम भी देखें। ऐसा मुझे वजह बताइए ना, ऐसा कैसे कि आप पार्लियामेंट का इलेक्शन करा सकते हो, असेंबली का नहीं करा सकते हो? आखिरकार दुनिया ये जानना चाहेगी ये क्या खिलवाड़ हो रहा है यहाँ पे जम्मू कश्मीर में, कि आप पंचायत की भी तैयारी कर सकते हो, आप अर्बन लोकल बॉडीज़ की तैयारी कर सकते हो, आप डीडीसी की तैयारी कर सकते हो, आप पार्लियामेंट की तैयारी कर सकते हो, लेकिन आप असेंबली की तैयारी नहीं कर सकते। क्योंकि ये जिन लोगों का आपने जिक्र किया जो यहाँ बेताज बादशाह बैठे हुए हैं, इनका एड्रेस नहीं मिलेगा यहाँ पे, तभी तो ये इलेक्शन से दूर भाग रहे हैं। आप मानते हैं कि वो डर रहे हैं? और नहीं तो क्या, नहीं डर रहे हैं तो इलेक्शन होते ना। इन लोगों को बिना इलेक्शन के इख्तिदार मिला है, यही हमारी बदकिस्मती है। ये लोग हमारे ऊपर राज कर रहे हैं बिना किसी इलेक्शन के। इलेक्शन होने दीजिए, फिर मैं देखता हूँ ये क्या करते हैं। मुझे बताइए ना, किस रियासत में ये कार्रवाई नहीं हुई है? किस रियासत में नहीं ना आप, या किस ऑपोजिशन पार्टी के साथ ये नहीं हुआ है? ये रहता है, ये हमारा यहाँ पे सियासत करने का हमसे जो कीमत ली जाती है, ये उसका एक छोटा सा हिस्सा है। और जहाँ तक उस मिनिस्टर के साथ जो उन्होंने बर्ताव किया और जिस तरह उसके साथ वो पेश आए, उसकी तो हम कड़ी निंदा करते हैं। और आज जो अभी देखने को मिला कि मेडिकल रिपोर्ट्स के मुतालिक उनके 3 जो मेन आर्टरीज़ हैं वो ब्लॉक्ड हैं और उनको बाईपास सर्जरी की ज़रूरत है। तो जिस तरह उनको धकेला जा रहा था और जो उसके साथ सलूक किया जा रहा था, शायद गवर्नमेंट, सेंट्रल गवर्नमेंट को और इन एजेंसियों को थोड़ा सा अपने बर्ताव पे सोचना चाहिए। हमारे प्रधानमंत्री जी ने जो काम किए इन 9 सालों में, वो बेमिसाल तो है ही है, और लोगों तक वो पहुँचे। हमने इसका हर तरीके से, हर जगह पे, चाहे एडमिनिस्ट्रेशन है, चाहे हमारे अपने लोग हैं, उनके ज़रिए से हमने देखा कि वाकई हमारी स्कीम ज़मीन तक पहुंची है। तभी हमने अपने गवर्नमेंट का जो एक 9 साल के बाद एक रिपोर्ट कार्ड है लोगों के सामने रखा। और इस रिपोर्ट कार्ड में आपने देखा कोई भी सिटीजन जिनके पास, जो गरीब से गरीब तक हमारे लोग हैं, उन तक हमारी स्कीम पहुंचे, ये हमारा पहला मसला था। और हमने इसके लिए हर जगह देखा और एडमिनिस्ट्रेशन से पूछगछ की। ये हमारे प्रधानमंत्री जी का जो विजन है, क्या वाकई लोगों तक पहुंचा है? क्या लोग उससे फायदा उठा रहे हैं? कश्मीर में कितने रोगी होते हैं, कितने बीमार होते हैं, और हर एक के जेब में आयुष्मान गोल्डन कार्ड है जो इंश्योरेंस का है। आज आप देखेंगे हर एक बीमार का इलाज मुफ्त में होता है। खत्म हो जाता है। आप नहीं समझते हैं कि इलेक्शन होना चाहिए? अब वक्त हो गया बहुत। देखिए, इलेक्शन कमीशन के दायित्व में है कि वो कब इलेक्शन का बिगुल बजाएंगे। हम तो इलेक्शन के लिए तैयार हैं, और हम कभी भी इलेक्शन जब भी होगा, हमारे कार्यकर्ता आप देखिए कितना उत्साह है। और जब हमारा इलेक्शन कमीशन बिगुल बजाएगा तो इलेक्शन प्रोसेस शुरू हो जाएगा। मरकजी वजीर दाखिला अमित शाह, वजीर दिफा राजनाथ सिंह करन जमिक दौर। वजीर दाखिला करन 23 जून जमिस मज अकिस रैली मज शिरकत, ये जन वजीर दिफा करन 27 जून जमिस मज अकिस प्रोग्रामस मज शिरकत। राजनाथ सिंह करन सिक्योरिटी पे अकिस कॉन्फ्रेंसस खिताब। न्यूज़ 18 सत कत करान वोन लोकसभा MP जुगल किशोरन जे BJP कर 23 जून जमिस मज डॉक्टर शीमा प्रसाद मुखर्जी संदिस यौम शहादत किस मौका पे एक्स रैली से मुनाकिद। आज खबर पे ज्यादा जानकारी समीर भट्ट असन जुड़ोमुत। समीर भट्ट यह वनतो कि वजीर दिफा राजनाथ सिंह करन जमिक दौर, क्या रोज अमि दौरुक मकसद? वो वन न सिर्फ अमित शाह बल्कि राजनाथ सिंह तो हरदीप सिंह पुरी, धर्मेंद्र प्रधान, हरदीप सिंह पुरी, धर्मेंद्र प्रधान वातन कलकत तिमन ये कर अकिस बड़िस फंक्शन मज
کران تم شرکت جتیندر سنگھ تہ آسان تتھ منٛز ڈاکٹر جتیندر سنگھ تمہِ پتہٕ ہردیپ سنگھ پوری سُنٛد تہِ چھُ وِزٹ تٔمۍ سُنٛد چھُ پونچھ سوری سامبا تہٕ کٹھوا بیٚیہِ جوم تمہِ پتہٕ چھِ 23 امت شاہس بٔڑ بار ریلی تِم گژھن کٔشیٖر تہِ گۄڈٕ گژھن تِم کٔشیٖر تتہِ گژھن تِم یُس زن بیس کیمپ چھُ یُس زن ہولی کیو چھُ تور گژھن یِم پہلگام تِم گژھن تتہِ کرن تِم دورٕ سکیورٹی سِنیریو یُس زن تتہِ چھُ تمیُک نِن جٲیزٕ سکیورٹی یِم زن ایجنسین ہٕنٛدۍ ٹاپ آفیشلز چھِ تِمن سۭتۍ کرن کتھ اکھ کرن سکیورٹی میٹ کرن تتھ امرناتھ یاترا خٲطرٕ یۄس زن امرناتھ یاترا 1 جولائی پٮ۪ٹھ شروع گژھن واجٮ۪ن چھِ تمہِ خٲطرٕ کیاہ سکیورٹی ہٕنٛدۍ انتظامات چھِ یِوان کرنہٕ تمیُک رِوِو کرن تِم تہٕ تمہِ پتہٕ کرن تِم جیٚمہِ أکِس بٔڑِس ریلی خطاب یُس زن بھگوتی نگر آسہِ مہا جن سمپرک یُس زن چلومُت چھُ بی جے پی ین شروع چھُ کوٚرمُت 30 مئی پٮ۪ٹھ 30 جوٗنس تام یُس زن چلہِ تٔتھۍ کنیکشنس منٛز چھُ یہِ 23 27 ین راجناتھ سنگھ ڈِفینس منسٹر تِم ین جوم تِم کرن ییٚتہِ بی جے پی ین چھِ اکھ بُلٲومٕژ سکیورٹی میٹ یتھ منٛز سکیورٹی ایکسپٲرٹس آسن پوٗرٕ جموں کشمیٖر پوٗرٕ انڈیہٕکۍ یِمن زن جموں کشمیٖرس منٛز زن سکیورٹی سِنیریو چھُ یُس زن برونٛٹھ اوس وٕنکیٚن چھُ تہٕ برونٛٹھِم چیلینجز یِم زن چھِ تتھ متعلق کرن تِم کتھ باتھ خیال تبادلہ خیال کرن تمہِ خٲطرٕ کرن راجناتھ سنگھ تتھ یۄس زن میٹنگ چھِ تتھ منٛز شرکت 27 تٲریٖخ چھُ نریندر مودی یِم زن چھِ پرائم منسٹر تِمن چھُ اکھ ویڈیو کانفرنس کے ذریعہ پوٗرٕ انڈیاہس منٛز یِم زن تہِ ورکٲرٕس چھِ کارکرتا چھِ یِمن بی جے پی تِمن کرن تِم خطاب تتھ منٛز چھِ جموں کشمیٖرٕکۍ تہِ گوٚو یُس زن پگہٕے پٮ۪ٹھٕ پوٗرٕ 30 تام چھُ زبردست ہیکٹک روزن وول جموں کشمیٖرس منٛز بی جے پی کہِ طرفہٕ یِم زن بی جے پی ٹاپ لیڈرز چھِ مےٚ یِتھ کٔنۍ ووٚن دھرمیندر پردھان ہردیپ سنگھ پوری امت شاہ راجناتھ سنگھ بیٚیہِ تہِ ڈاکٹر جتیندر سنگھ چھِ کنٹِنیوسلی یِوان تُہۍ وٕچھو کٔشیٖرِ تتہِ تہِ چھِ مہا جن سمپرک ابھیانس منٛز یِم زن ٹاپ لیڈرز چھِ بی جے پی یِکۍ لوکل لیڈرز تِم تہِ چھِ بارہمولہ پلوامہ گاندربل کپوارہ واریاہن جاین پٮ۪ٹھ چھِ تِم سمپرک سادنٕچ کوٗشش کران لُکن سۭتۍ گوٚو جموں کشمیٖرس منٛز چھِ بی جے پی یِچ کوٗشش کہِ یُس زن یِہُنٛد فٹ ہولڈ چھُ سُہ گژھِ بڑُن ساتھ منٛز چھُ یُس زن تۄہہِ چھو پتہٕ کہِ 1 جولائی پٮ۪ٹھ چھُ وۄنۍ امرناتھ یاترا بالکل تتھ بارس منٛز تہِ چھُ یہِ دورٕ واریاہ زیادٕ اہمیت تھاوان بہرحال تُہُنٛد واریاہ زیادٕ شُکریہ تمام زانکٲری باپت بریک پتہٕ چھُ تُہُنٛد بیٚیہِ اکہِ لٹہِ خٲر مقدم تہٕ برونٛہہ کُن پکو جنوبی کشمیر کٮ۪ن کینٛژن علاقن منٛز ترٛوو آز ایس آئی یَن چھاپہٕ پُلوامہ شوپیان تہٕ اننت ناگس منٛز آیہِ یِم چھاپہٕ ترٛاونہٕ اننت ناگس مومن داچھی اروانی منٛز تہِ آو چھاپہٕ ترٛاونہٕ اے ٹی ایم گارڈ سنجے کمار شرما سٕنٛدِس قتلہٕ کیسس کِس سلسلس منٛز آیہِ کاروٲیی کرنہٕ کشیر منٛز چھِ آز کل میوٕ باغن منٛز اکھ بیمٲرۍ نموٗدار گٔمٕژ ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھ چھِ یہِ بیمٲرۍ لٔجمٕژ ییٚمہِ سۭتۍ چھِ باغ مٲلک واریاہ زیادٕ پریشان پی ڈی پی صدر محبوبہ مفتی چھےٚ اتھ سلسلس منٛز اکھ ٹویٹ تہِ کوٚرمُت یتھ منٛز تِمو چھُ ووٚنمُت زِ اتھ بٮ۪مارِ مُتعلق چھُکھ ذِکر کوٚرمُت تہٕ جموں کشمیر حکوٗمتس چھُکھ ژٮ۪تس پوومُت اتھ خبرِ پٮ۪ٹھ چھِ اسہِ سۭتۍ زیادٕ زانکٲری سۭتۍ ظہوٗر اسہِ سۭتۍ جُڑیمٕتۍ ظہوٗر ؤنۍتو زِ کہِ یۄس یہِ ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھ چھےٚ بٮ۪مٲرۍ پھٔہلیمٕژ یہِ کیٛاہ بٮ۪مٲرۍ چھےٚ اور اتھ باپتھ کیٛاہ چھُ حکوٗمتُک اقدام بالکل انشا بہٕ ونہو تۄہہِ کہِ یُس زن آز ٹویٹ آو پی ڈی پی صدر محبوبہ مفتی ہٕنٛدِ طرفہٕ تتھ ٹویٹس منٛز ووٚن تِمو کہِ یۄس زن یہِ لیٖف ماینر بٮ۪مٲرۍ چھِ یہِ چھِ ژوٗنٛٹھۍ فصلس لٔجمٕژ اور بہٕ پاو تۄہہِ ژٮ۪تس انشا کہِ یہِ چھُنہٕ نہ صرف یتھ ؤرۍیس منٛز بلکہِ پرُس تہِ گٔے واریاہن علاقن منٛز یہِ بٮ۪مٲرۍ نموٗدار اور اتھ سۭتۍ سۭتۍ اگر أسۍ فصلُک حال وٕچھو سُہ اوس کٲفی خراب اور ییٚمہِ فصلن پرُس چوٗنٛکہِ یُتھُے یہِ بٮ۪مٲرۍ لٔج اتھ فصلس سُہ فصل گوٚو بالکل تباہ اور اگر أسۍ کۄلگامہِ ضلعٕچ کتھ کرو یا شُپین ضلعٕچ کتھ کرو واریاہ علاقہٕ آیہِ تِم اتھ زدس منٛز ییٚمہِ سۭتۍ زن امہِ لیٖف ماینر بٮ۪مارِ سۭتۍ زن یُس زن اوور آل وٕچھ اَسہِ سُچویشن سۄ گٔے واریاہ یہِ سا یہِ کرٹیکل اور اگر أسۍ باغہٕ مٲلکن ہٕنٛز کتھ کرو باغہٕ والٮ۪ن ہٕنٛز کتھ کرو تِم چھِ واریاہ تشویشٕکۍ شِکار گٔمٕتۍ اور آز یُتھُے یہِ ٹویٹ آو حالانکہِ امہِ برونٛہہ تہِ ٲس محکمہٕ اگر أسۍ ہارٹیکلچر محکمٕچ کتھ کرو ہارٹیکلچر محکمہٕ چھِ وِزِ وِزِ یِمن باغن منٛز گژھان ایڈوایزری تہِ کٔر تِمو جٲری تاکہِ یُس یہِ باغہٕ وول چھُ سُہ کرِ بر وقت دوا پٲشی تہٕ اتھ سلسلس منٛز یِم تہِ احتیاطی تدابیٖر تُلٕنۍ چھِ تِم تُلن
مگر انشا اگر امہ بیمار حساب کتاب وچھو سہ یہ کہ یہ زن اکہ قسم زال وونن ات ژوٗنٛٹھِس أنٛدۍ أنٛدۍ ات کُلِس أنٛدۍ أنٛدۍ اور یہ اگر ستمبرس تان یُس یہ زال ووننُک یُس یہ سلسلہ چھُ روزان سہ چھُ بدستور جاری روزان اور یہ کیوٚم چھُ واریاہ نۄقصان کران ات فصلس ایسپیشلی اگر أسۍ ژوٗنٛٹھِچ کتھ کرو ژوٗنٛٹھِس لٔج پرُس تہِ یہِ بٮ۪مٲرۍ آز تہِ لٔجِس بٮ۪مٲرۍ یہ مگر مارچس منٛزٕے کریو محکمہ ہارٹیکلچرن ایڈوائزری جاری کہ کتھ پٲٹھۍ ہیٚکِو تُہۍ پنٕنۍ میوٕ باغ صاف تھٲیِتھ یمن کُلٮ۪ن کتھ پٲٹھۍ ہیٚکِو تُہۍ صاف صفٲیی کٔرِتھ تمہِ پتہٕ دوا پٲشی کٔرِتھ مگر خدشات بڑے واریاہ انشا بالکل خدشات واریاہ زیادہ بڑھمت لیکن وچھنٕچ کتھ چھِ کہ انتظامیہ کیا تُلہِ اتھ باپت قدم ییٚمہِ سۭتۍ یِم باغ مٲلکان یِم چھِ یِمن میلہِ اکھ سہوٗلت جانکٲری خٲطرٕ تُہُنٛد واریاہ زیادٕ شُکریہ ضلع بارہمولہس مز منشیات مخالف جنگس مز پولیسس میلے آز بڑ کامیابی پولیسن کر 9 منشیات سمگلر گرفتار سمگلرن ہند قبضہ نش کورک 1.8 کلو گرام ہیروئن ضبط یل زن 69,20,000 نقد کورک برآمد تہ پاؤ ژےٚ زِ یہ کاروٲیی دِژٕکھ انجام نامبل اشم بے بنڈی اوڑی منز وننہٕ چھُ یِوان زِ کہ ییٚمہِ ضبطی ہندِ وجہ سۭتۍ لوگ بارہمولہس مز منشیاتُک تجارت کرن والن بوڑ دھچکہ پولیس ات معاملس مز تحقیقات کران ایل جی انتظامیہ چھُ ڈاؤن ٹاؤن سری نگرس من سیاحتس فروغ دن باپت واریاہ زیادہ سنجیدگی ہند مظاہرہ کران متعلقہ محکمن چھُ ڈاؤن ٹاؤن کین ٹور گائیڈن خاطر اخ تربیتی پروگرام تہ تھومتن ات موقع پہ کور معروف مورخ ظریف احمد ظریفن تہ ڈاؤن ٹاؤنچ تاریخ بیان دیکھیے آئی تھنک دس واز نیڈ آف دا آور بیکاز جو بھی ٹورسٹ یہاں پر آتا ہے وہ نارمل جو ہمارے پاپولر ٹورسٹ ڈیسٹینیشنز ہیں وہاں پر جاتے ہیں لیکن ڈاؤن ٹاؤن جو ہے وہ اٹ از اے اسپیشل پلیس اٹ از دا ہارٹ اینڈ سول آف دا سٹی تو ہم چاہتے ہیں کہ فرسٹ کانٹیکٹ جو ہو ٹورسٹ کا ڈاؤن ٹاؤن میں ہو جہاں وہ کلچر ٹریڈیشن اینڈ ہینڈی کرافٹس وغیرہ فرسٹ ہینڈ دیکھ سکے جہاں پر بنتے ہیں جہاں سے وہ ساری دنیا میں ایکسپورٹ ہوتے ہیں تو یہ ایک یونیک ایکسپیرینس ہوتی ہے ٹورسٹ کے لیے اینڈ آئی تھنک فوکس یہی رہا ہے ڈپارٹمنٹ کا کچھ ٹائم سے کہ ایک ایکسپیرینشیل ٹورزم ملے جو یہاں پر ٹورسٹ آتا ہے نہ صرف لینڈسکیپس وغیرہ بٹ آلسو جو ہمارا کلچر ہیریٹیج اور ٹریڈیشن ہے وہ بھی ہائی لائٹ ہو سکے. یہ پروگرام جو ہم نے شروع کیا ہے یہ اسمال انڈسٹریل ڈیولپمنٹ بینک آف انڈیا اور جموں اینڈ کشمیر ٹورزم کے ساتھ کیا ہوا ہے focusing on the revival of the downtown tourism which used to be earlier like during my childhood I used to see people coming down to downtown. There were guides who were taking them around the monuments. There were people who were taking them around the places and talking about the facts about the downtown, which actually has reduced. Now the Small Industrial Development Bank of India along with the J&K Tourism would like to revive it, and for that we want to implement the training and brush up the mind about the tourism of Jammu and Kashmir, focusing on the Shahre Khas. Basically downtown Kashmir کو promote کرنا ہے تو جیسے ابھی کشمیر ویسے بھی ورلڈ ٹورزم میپ پہ بہت فیمس ہے بٹ ڈاؤن ٹاؤن سری نگر جو ریئل ایتھوس ہے ہمارا جموں اینڈ کشمیر کا جہاں پر آپ کو سب کچھ ملے گا آرٹ اینڈ کرافٹ کزینس لوکل ہیریٹیجز اور ہیریٹیج شائنس جو ہے وہاں پہ جتنی بھی شائنس ہے باقی جتنے بھی ڈاؤن ٹاؤن کے مارکیٹس ہے سو وی وانٹ ٹو پروموٹ دیٹ واز دا آئیڈیا آف آرگنائزنگ دس پروگرام. جو بھی کسٹمر یہاں آتے ان کو پرانے شہر کا پتہ نہیں ہوتا ہی کیونکہ گائیڈ لوگ ان کو زیادہ وہاں لے جاتے نہیں ہیں یا کوئی ڈرائیور صاحب کو لے جاتے پہلگام یہ جگہ ان کو پتہ ہے لیکن جو ہمارا مین یو جی نیٹ 2023 نتائجن ہند آو اعلان کرنے عبدالباسط جموں کشمیرس مز گۄڈنِچ پوزیشن حاصل کرمژ. عبدالباسط ضلع پلوامک روزن وول تہ پاؤ ژےٚ زِ کہ باسط کرمتن 705 نمبر حاصل یپٲرۍ ضلع کُلگام مس وٹو علاقس مز أکِس امام سندیو دۄیو کوریو تہِ نیٹ امتحان کوالیفائی کورمُتن. یمن جڑوا بیٚنٮ۪ن ہٕنٛز کامیٲبی پٮ۪ٹھ چھِ علاقس مز واریاہ زیادٕ خوشی پاونہٕ یِوان. مانُن چھُ یہِ کہِ یُس تہِ اَسہِ گول چھُ آسان سُہ چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ اَسہِ منٛز سوسایٹی ڈیولپ کران
تَتھ منٛز چھِ ٹیٖچٲرٕس یِوان تَتھ منٛز چھِ پیرنٛٹٕس یِوان میٛٲنۍ پیرنٛٹٕس ٲسۍ یَژھان میٛٲنۍ مما ٲس یَژھان کہِ بہٕ گٔژھٕس ڈاکٹر بَنٕنۍ میٛون فادر اوس یَژھان کہِ یہِ یہِ مطلب لایفہِ منٛز کَرُن یہِ ژےٚ پانے یہِ گٔژھ تی کَرٕنۍ میٛٲنۍ ٹیٖچٲرٕس ٲسۍ یُتھُے مےٚ 12th کوٚر میٛٲنۍ ٹیٖچٲرٕس ٲسۍ دَپان کہِ أسۍ چھِ ژےٚ منٛز اکھ ڈاکٹر تلاش کَران اِسلیے مےٚ چھُ باسان کہِ یِتھَے کٔنۍ ژاو میٛٲنِس دٮ۪ماغس منٛز یہِ تہٕ مےٚ بَنیو مِڈ سیشنَس منٛز یوٗتاہ زیادٕ گول کہِ بہٕ ٲسٕس دَپان وۄنۍ چھُنہٕ مےٚ ڈاکٹر وَرٲے کِہیٖنۍ تہِ بَنُن تَمہِ سبب گوٚو پَتہٕ یِتھَے کٔنۍ ژاو میٛٲنِس دٮ۪ماغس منٛز سانٮ۪ن شُرٮ۪ن خٲطرٕ کانٛہہ میسیج یِم واقعی طور پے یِہٕنٛدۍ پیرنٹٕس تہِ چھِ یَژھان یِہٕنٛدۍ والدین تہِ چھِ یَژھان سٲنۍ شُرۍ تہِ گژھن یِتھ پٲٹھۍ ایٚکسل کَرٕنۍ بالکل شُرٮ۪ن خٲطرٕ چھَس بہٕ یَژھان وَنُن کہِ تِم یَتھ فیٖلڈَس منٛز یَژھن گژھُن تِم ہیٚکن گٔژھِتھ بِکاز سانہِ سوسایٹی چھَنہٕ صرف ڈاکٹر سٕنٛز ضوٚرَتھ کینٛہہ بلکہِ اَسہِ چھِ ڈاکٹر سٕنٛز اِکولی چھِ اَسہِ ٹیٖچر سٕنٛز ضوٚرَتھ اِنجیٖنیر سٕنٛز ضوٚرَتھ باقین پروفیشنَن ہٕنٛز تہِ ضوٚرَتھ بہٕ چھَس سٹوٗڈنٛٹَن یَژھان وَنُن کہِ کانٛہہ تہِ فیٖلڈ چھُنہٕ بُرٕ کینٛہہ تُہۍ یَتھ منٛز یژھِو گژھُن تُہۍ گٔژھِو اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو بروسہٕ کَرو تۄہہِ ضروٗر کانٛہہ بہٕ چھَس واریاہ زیادٕ شُکُر گُزار خۄدایَس کُن کہِ تٔمۍ دِژ اَسہِ دۄشوٕنی وٕنکٮ۪ن یہِ کامیٲبی پَتہٕ چھَس پنٕنٮ۪ن پیرنٛٹسَن ہُنٛد تہٕ پنٕنٮ۪ن ٹیٖچٲرزَن ہُنٛد یہِ کامیٲبی ٲس سانہِ خٲطرٕ واریاہ زیادٕ مطلب یہِ چھِ مانیہ تھاوان سانہِ خٲطرٕ واریاہ زیادٕ مانیہ تھاوان اَسہِ اوس نہٕ یہِ سوٗنٛچمُتٕے کہِ شاید کہِ أسۍ تہِ کَرو کالِفاے مگر الحمدُاللہ خۄدایَن دیُت تہٕ أسۍ گٔے کالِفاے اَتھ منٛز پیٚیہِ اَسہِ واریاہ مُشکِلات تہِ مطلب اَتھ منٛز پیٚیہِ ہاڈ ؤرٕک تہِ اَسہِ کَرٕنۍ واریاہ زیادٕ نوٗر پیٚیہِ ترٛاوٕنۍ واریاہ کینٛہہ پیٚو سیکرِفایس تہِ کَرُن سانٮ۪ن گرِکٮ۪ن تہِ پیٚو واریاہ کینٛہہ سیکرِفایس کَرُن تہٕ الحمدُاللہ مگر اَسہِ کوٚر یہِ أچیٖو اللہ تعالیٰ ہس کُن چھُ لچھ بوٚد شُکُر تٔمۍ اوس سوٗزمُت اِنشاءاللہ اَسہِ یۄس تہِ یِمو بچو یۄس تہِ کوٚر یِمن پٮ۪ٹھ صرف اِنشاءاللہ کیازِ خۄدایس کُن چھُس بہٕ شُکُر کران تٔمۍ چھُ واریاہ سوٗزمُت تہِ تہٕ سوزان تہِ چھُ تہٕ اِنشاءاللہ یِم گٔے پننہِ محنتہٕ سۭتۍ کامیاب کٔرۍ اللہ تعالیٰ یہِ کامیٲبی کِتھ پٲٹھۍ چھُو تُہۍ وٕچھان یہِ چھِ أسۍ وٕنکٮ۪ن خوشی سۭتۍ وٕچھان بالکل وٕنکٮ۪ن چھِ أسۍ سٮ۪ٹھاہ خۄش اللہ تعالیٰ تھٲینو تۄہہِ تہِ خۄش یتھ گامس تہِ خۄش یتھ علاقس تہِ خۄش اہن حظ اِنشاءاللہ تِمن پیرنٹن ہٕنٛدِ خٲطرٕ کیٛاہ میسیج چھِ یا تِمن شُرٮ۪ن ہٕنٛدِ خٲطرٕ کیٛاہ میسیج چھِ یِم یِتھٕے پٲٹھۍ چھِ یژھان نیٖٹس منٛز بِہُن یا باقین ایگزامن منٛز بِہُن تاکہِ تِم تہِ کرِہن پننہِ گامُک پننہِ مُلکُک پننہِ عیالُک ناو روشن تِمن پیرنٹن تہِ چھُس بہٕ گُزٲرِش کران تِم تہِ دِیِن پننٮ۪ن بچن موقعہٕ بیٚیہِ تہِ دُبارٕ ایگزام دِنٕکۍ ایگزامن منٛز بیٚہنُک تہٕ یہِ ہسا یہِ اللہ تعالیٰ نواز تِمن خوشیو سۭتۍ تہٕ کامیٲبی سۭتۍ تو ناظرین کٲشِر خبرن منٛز فی الحال یُتُے مےٚ دِیِو اِجازت مگر مزیٖد خبرن خٲطرٕ روٗزِو جُڑِتھ JKLHS سۭتۍ آداب